بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق حسن شاہِ کھوہِنۍ۔ وۄنۍ چھِ آز اَمِکۍ سوال لیکھٕنۍ۔ جواب لیکھِو۔ سوال نمبر 1 چھُ، حسن شاہ کَتیُک اوس؟ جواب چھُس، حسن شاہ اوس گامٕرۍ ناو گامَس منٛز روزان، یُس زَن بنڈپورِ پٮ۪ٹھٕ 2 کِلومیٖٹر دوٗر چھُ۔ سوال نمبر 2، حسن شاہ کر زاے تہٕ کر گُزرے؟ جواب، حسن شاہ زاو 1833 عیسویَس منٛز تہٕ 1989 عیسوی منٛز گٔے رحمتِ حق۔ سوال نمبر 3، حسن شاہَس مُتعلق لیکھِو 10 جملن ہُنٛد نوٹ۔ جواب، حسن شاہ سٕنٛدِس مٲلِس اوس ناو حافظ غلام رسوٗل۔ حسن شاہ سٕنٛدِس مٲلِس اوس ناو حافظ غلام رسوٗل شیوا۔ حسن شاہ چھُ زامُت گامٕرۍ ناو کِس گامَس منٛز۔ حسن شاہ زاے 1833 عیسویَس منٛز۔ حسن شاہ اوس اکھ مشہوٗر تواریٖخ دان۔ حسن شاہ اوس لۄکچارٕ پٮ۪ٹھَے دانا تہٕ زیٖرَک۔ حسن شاہَن پٔرۍ تِم سٲری علم، یِم تَمہِ وقتٕکۍ ضروٗری ماننہٕ ٲسۍ یِوان۔ دیٖنی تعلیٖم، علمِ طِب تہٕ علمِ نجوٗم پرنہٕ علاوٕ ہیٚچھِن عربی تہٕ فارسی زبان تہِ۔ حسن شاہ سٕنٛدِ وقتہٕ اوس کٔشیٖرِ منٛز رنبیٖر سِنٛگُن راج۔ حسن شاہ سٕنٛدِ وقتہٕ اوس وزیٖر پنو گورنر۔ حسن شاہ پھیوٗر لارنس صٲبس سۭتۍ کٔشیٖرِ زٔمیٖن ہٕنٛز پیمٲیِش کرنہِ۔ سوال نمبر 4، لفظ پٔرِو تہٕ بنٲیِو جملہٕ۔ بال، دٔریاو، باغ، کٔدل، بازر۔ بال، تَتہِ چھُ اکھ بال۔ دٔریاو، یہِ چھُ بوٚڑ دٔریاو۔ باغ، اَسہِ چھُ اکھ باغ۔ کٔدل، تَتہِ چھِ ژور کٔدل۔ بازر، یہِ چھُ بوٚڑ بازر۔ سوال نمبر 5، لفظ رلٲوِتھ بنٲیِو جملہٕ۔ حسن شاہ، حسن شاہنِس، تواریٖخ دان، رٕژ رٕژ، کامہِ کران، اوس، وزیٖر پنو، گورنر، مول، رنبیٖر سِنٛگھ، کٔشیٖرِ ہُنٛد مہاراج۔ وۄنۍ چھِ اَتھ بناوٕنۍ جملہٕ۔ جواب، حسن شاہ اوس کٔشیٖرِ ہُنٛد تواریٖخ دان۔ وزیٖر پنو اوس کٔشیٖرِ ہُنٛد گورنر۔ حافظ غلام رسوٗل شیوا اوس حسن شاہس مول۔ رنبیٖر سِنٛگھ اوس کٔشیٖرِ ہُنٛد مہاراج۔ حافظ غلام رسوٗل شیوا اوس رٕژ رٕژ کامہِ کران۔ باقی والسلام۔